سر۔ سٲری دورے پننِس پننِس شہیٖدس، ییٚمۍ یہِ شہیٖد اوس کوٚرمُت۔ یِمو منٛز اوس اکھ بدبختا شقی القلب، أمِس ٲسۍ وَنان حکیٖم طُفیل۔ یہِ گوٚو دوریو، یہِ دوریو۔ یہِ دوریو فراتس کُن۔ تُہۍ ؤنۍ زیو، اَمہِ ساتہٕ چھُ روٚٹمُت نالہٕ مَتہِ اُمہِ کُلثومن جنابِ حضرت عمر۔ اَمہِ ساتہٕ چھُ روٚٹمُت نالہٕ مَتہِ پھَش۔ کیٛاہ کوٚرُن؟ دَپہِ اُمہِ کُلثومس۔ جناب ؤنِو، جناب ؤنِو، باوَندو چھُ، باوَندو، جناب عباس چھُ۔ ژھٕنِو وٲتِو، بیٚیہِ یِم حاجت مند۔